Euzubillahimineşşeytanirracim. Bismillahirrahmanirrahim. Esselamu aleyküm ve rahmetullahi ve berekatuhu. Bıçız bayız hayskul hangi perşimacı. Açımın neyimi hind göşürük. Sabak nambar. Sada yus ak masnevi içi. Diye çö. Bili yulan votu soban lişmiz da at masnevi içi nav kroj tulan himal gar fasad. Tahta bacho tah aschatas ki ye masnevi chupormus asi te emyo class ch aslik mot to ke savalat emik ch aslik mot vengo ke savalat ch as emik lekne to tahta bacho yum emik savalat as lekne ch volu az lekho istaman savalat jawab Maksar cevab likhu yani zaman çoit cevab likhu cevab likhu mar çoit çoit cevab likhu taito bacho saval ch kraji kaj os posh phutis mans kharban te onmut kraji kaj yani kraj kus os kraj os na grai talpatalach ashin talpatalach khandari garvaji to yani Talpa ne grai talpa talçı khandari talpa talı garvajni os krojloj mus krojloj is os amus balpur ne grai garni ta phutis mas osum amus ak posh mal ta ak posh thor ne grai is dadering to be osun ak korban onmut mar vuch mana asi gaz osun onmut savalç aydga sa pod tem gaz osun agar tem posh thor ya posh mal phutis mal posh پوچس مال اگر پوش اگر تم پوچس مال پوش مال اون پوش تھر اون تو قربان کیز یعنی قربان گو بوٹ یا چپل تو سکیز اونن اسچ اچ سوال پود گسا جواب کراج اوس پوچس مال قربان تے اون موتی کیز امس اوس ہی مال نئے گراین اصلی ذات ہاون تو اہندس دلس مال نئے گراین نفرت پود کر تاٹھو بچو کراج اوس پھوٹس مز توا یعنی کاج اوس پوش پھوٹس مز ایم اوس پھوٹس مز پوش اون مت پوش مال ایم پوش تر ایم بے اوس قربان اون پوش پوش تو پوش تر پوش مال تو پوش تر اوس ایم ایم اس نو کرا ڈال ڈول تا قربان اوس اون مت ازن یہ ہاب ہی مال بون ہی مال کی نو کرا چی وس زون أمس نز أصلي ذات كاش أمس فان أصلي ذات هاونا كتر تا أمس ويد كاسي هي مالي هندس دلس مز نفرت بود نوي غراي نفرت كاس هي مالي هندس دلس مز بود تا يهي مقصد اوس كراجي قربان مالا بوتس مز قربان انو بياك سوال چه كراجي كاش شش تو نوي غرايس کراج کیا چھ تو نو گرس کیا کراج کیا چھ تو نو گرس کراج تو نو گرس یہ چھ زی تال پتال کیو سو زی سلام یعنی تال پتال ایک اسی چھار کراج تو نو گرس یہ چھ زی سو زی تال پتال کیو سلام سلامی ہن مطلب گو یعنی ایم ون نو گرس ہی مال ون کراج ون ہی مال یعنی نو گرس تل پتال چی گھر واج ون ہی مال نو گرس من جو تل پتال کیو سو زی سلام یعنی تیم ون تیمس کے تیمس ون زی گھر اسی سلام ون زی یعنی نو گرس تر پانے فکر کی مچ گھر اس مت ثار یعنی تل پتال چم اس مت ثار تاٹھو بچو کراج کتھ کن تول ہی مال گھر فساد یہ بیاکھ سوال گا کراج کتھ پٹھ تول گھر وا ہی مال گھر فساد یہ سوال بیاکھ سوال کیا چھ سوال چھ کراج کتھ کن تول ہی مال گھر فساد تاٹھو بچو کراج اون اک پوش مال ڈال رنگ نو گرایس کراج اون اک پوش مال ڈال رنگ نو گرایس کراج اون اخ پوش مال نو ڈالرنگ ڈول اون ڈال اون اخ پوش مال نو گرایس تو دیتن ہی مال اتھ کراج اون اخ پوش مال ڈول ڈالرنگ نو گرایس
تہٕ یہِ پوشہٕ مال دِژٕن ہی مالہِ اَتھِ تہٕ بیٚیہِ أنِن اَکھ پوشہٕ تھٔر تہِ بیٚیہِ ٲسٕن أنۍمٕژ اَکھ پوشہٕ تھٔر تہِ تہٕ اَمہِ علاوٕ اوس کرٛاجہِ اوٚنمُت اَکھ قۄربان تہِ تہٕ ووٚنُن ہی مالہِ نٲے گرٛایَس اَصلی ذات ہاونہٕ خٲطرٕ بیٚیہِ اوس کرٛاجہِ اوس اَکھ پوشہٕ مال أنۍمٕژ ڈالرِنٛگ نٲے گرٛایَس بیٚیہِ ٲسٕن اَکھ پوشہٕ تھٔر تہِ أنۍمٕژ پوشہٕ مالہِ سۭتۍ ٲسٕن اَکھ پوشہٕ تھٔر تہِ أنۍمٕژ بیٚیہِ اوسُن اَکھ قۄربان اوٚنمُت بوٗٹھ یا چَپٕلۍ یہِ اوسُن اوٚنمُت یہِ قۄربان اِزٲنِتھ بہاو یہِ ہی مالہِ تَس وَنہٕ بہٕ نٲے گرٛاے چھِ ؤسۍ زٲژ سُنٛد اَمہِ سۭتۍ وۄنۍ مطلب أمِس وَنہٕ اَصلی ذات ہاوٕنۍ اِتھ کٔنۍ تُل گایا اِتھ پٲٹھۍ ووٚن أمۍ أمِس کہِ نٲے گرٛاے چھِ ہونَس بوٗٹھ کھۄر دوٚپنَس یہِ چھی بوٗٹھ بَناوَن وول اِتھ کِنۍ ووٚتھ ہی مالہِ گَرِ فساد نٲے گرٛایَس سۭتۍ ٹاٹو بَچو سوال چھِ شٲعرِ سُنٛد ناو تہٕ سیاق تہٕ سباق دِتھ کٔرِو یِمَن شعرَن وضاحت ٹاٹو بَچو دَپان شٲعرِ سُنٛد ناو ؤنِو تہٕ یہِ کَمہِ سبقہٕ منٛز چھُ آمُت تہٕ اَتھ سبقَس کیٛاہ چھُ ناو سیاق تہٕ سباق دِتھ کٔرِو یعنی کَمہِ مثنوی منٛز چھُ آمُت تُلنہٕ کٔمۍ شٲعرَن چھُ لیوٚکھمُت تہٕ دَپان ناو ہٮ۪تھ کٔرِو یِمَن شعرَن وضاحت شعر چھُ سلاما تھٲوِزیس کٔرۍ زیس کلاما سلاما تھٲوِزیس کٔرۍ زیس کلاما ژےٚ تَلپا تالہٕ کیو سوٗزی سلاما ژےٚ تَلپا تالہٕ کیو سوٗزہے سلاما سلاما تھٲوِزیس کٔرۍ زیس کلاما ژےٚ تَلپا تالہٕ کیو سوٗزہے سلاما تسلی بٲژنٕے ہُنٛد گوٚم تُہۍ چھی تسلی بٲژنٕے ہُنٛد گوٚم تُہۍ چھی کٔمِس تام کھیوٚم تُہۍ ما کونٛسہٕ کھوٚر چھی کٔمِس تام کھیوٚم تُہۍ ما کونٛسہٕ کھوٚر چھی یہِ بوٗزِتھ مَرُن ہیوٚت ہی مالے یہِ بوٗزِتھ مَرُن ہیوٚت ہی مالے کُمو تارو تَرُن ہیوٚت ہی مالے کُمو تارو تَرُن ہیوٚت ہی مالے تَٹو بَچو یِم شعر چھِ سلاما تھٲوِزیس کٔرۍ زیس کلاما ژٕ تَلپا تالہٕ کیو سوٗزہے سلاما تسلی بٲژنٕے ہُنٛد گوٚم تُہۍ چھی کٔمِس تام کھیوٚم تُہۍ ما کونٛسہٕ کوٗر چھی یہِ بوٗزِتھ مَرُن ہیوٚت ہی مالے کُمو تارو تَرُن ہیوٚت ہی مالے ٹاٹھو بَچو یِم شعر چھِ کرٛٲج تُلان ہی مالہِ گَرِ گَرٕ فساد یعنی یِم شعر یِم چھِ یِم چھِ کرٛٲج تُلان ہی مالہِ گَرٕ فساد مثنوی منٛز نِنہٕ آمٕتۍ یِم شعر چھِ کرٛٲج تُلان ہی مالہِ گَرٕ فساد اَمہِ مثنوی منٛز آمٕتۍ تُلنہٕ نِنہٕ آمٕتۍ یُس ؤلی اللہ مُتوٗ صٲبَن لیچھمٕژ چھِ یہِ مثنوی چھِ ؤلی اللہ مُتوٗ صٲبَن لیچھمٕژ شٲعر چھِ وَنان زِ کرٛاجی ووٚن ہی مالہِ ٲے گرٛایَس ذات پرٛژھنہٕ خٲطرٕ شٲعر چھِ وَنان یِمَن شعرَن منٛز کہِ کرٛاجہِ ووٚن ہی مالہِ نٲے گرٛایَس اَصلی ذات پرٛژھٕنۍ یعنی کرٛاجہِ ووٚن ہی مالہِ ژٕ پرٛژھ نٲے گرٛایَس اَصلی ذات تہٕ بیٚیہِ وَننُس تَلپا تال کیو سُنٛد سلام یعنی بیٚیہِ سوز تھٲونَس دوٚپنَس تٔمِس ؤنۍزِ بیٚیہِ اَکھ ؤنۍزِ ژٕ کیٛاہ چھی ذات ژٕ کٔمۍ زٲژ ہُنٛد چھُکھ یعنی ژٕ چھُ یہِ چھُ ؤسِتھ زٲژ ہُنٛد ژٕ ؤنۍزِ تٔمِس ژٕ کٔمۍ زٲژ ہُنٛد چھُکھ بیٚیہِ ؤنۍزٮ۪س تٔمِس کَر تَلپا تَل کیو چھِ سلام سوٗزمٕژ تہٕ کٲج چھُ بوٗٹھ کھۄر ہٲوِتھ نٲے گرٛایہِ اَصلی ذات ظٲہِر کَرنٕچ کوٗشِش کَران کرٛٲج چھِ بوٗٹھ کھۄر ہٲیِتھ بوٗٹھ کھۄر چھِ یہِ مالہِ ہاوان تہٕ یہِ چھِ بوٗٹھ کھۄر ہٲیِتھ نٲے گرٛایہِ اَصلی ذات ظٲہِر کَرنٕچ کوٗشِش کَران یہِ بوٗزتھٕے چھِ ہی مالہِ حالت خراب گژھان دَپان یہِ بوٗزتھٕے چھِ ہی مالہِ گژھان حالت خراب یعنی ہی مالہِ ییٚلہِ یہِ بوٗز یہِ چھُ ؤسۍ زٲژ ہُنٛد یہِ چھُ بوٗٹھ بَناوُن وول چَپلہِ بَناوُن وول تہٕ یہِ چھُ تٔمی زٲژ ہُنٛد تہٕ دَپان یہِ بوٗزتھٕے ہسا چھِ ہی مالہِ ہٕنٛز حالت خراب گژھان
کاتو بچو اشی اسمان کی مطلب کی اکھ سوال اکھ چھ اس سوال چھ اس اورے جواب دیت مگر اتھ چھ اس سوال چھ امن سات سوال چھ اس جواب دیت مگر اس چھ امن سوال امو جواب من اس موزون جواب سارن سوال چھ صحیح جواب ژٲرِو مثنوی ہٕنٛدٮ۪ن شعرن ہُنٛد گرٛنٛد چھُ واتان یِم وَنان مثنوی ہٕنٛدٮ۪ن شعرن ہُنٛد گرٛنٛد چھُ واتان دَہن تانۍ ہَتن تانۍ ساسن تانۍ نوٚو یہِ چھُ ٹایٹل بَچو مثنوی ہٕنٛدٮ۪ن شعرن ہُنٛد گرٛنٛد چھُ واتان ٹایٹل بَچو ایک جواب مےٚ لیوٚکھمُت ساسن تانۍ مثنوی ہٕنٛدٮ۪ن شعرن ہُنٛد گرٛنٛد چھُ واتان ساسن تانۍ مثنوی ہٕنٛدٮ۪ن شعرن ہُنٛد گرٛنٛد چھُ واتان ساسن تانۍ بیٛاکھ سوال چھِ اَتھ أتھی صحیح جواب چھُ ژارُن مثنوی ہی مال نٲگراج چھِ لیچھمٕژ یہِ وَنان ییٚتہِ اَکھ جواب چھُ اَتھ محمود گٔمیٖن چھِ لیچھمٕژ رسول میٖرن چھِ لیچھمٕژ ولی اللہ مُتوٗن چھِ لیچھمٕژ یِمو ترٛیو سوالو منٛز چھِ ترٛیو جوابو منٛز چھِ اَتھ اَسہِ موزوٗن جواب ژارُن تَتھ بَچو یہِ چھِ لیچھمٕژ مثنوی ہی مال نٲگراج چھِ لیچھمٕژ ولی اللہ مُتوٗن یہِ چھِ لیچھمٕژ ولی اللہ مُتوٗن آے اَسہِ اَتھ یِم چھِ اَسہِ موزوٗن جواب وۄنۍ چھِ وَنان اَسہِ نِم جایہِ بیٛاکھ سوال چھِ اَسہِ اَکھ لفظَس چھِ معنی اَکھ لفظَس چھِ معنی یُن چھۄکُک نِشان اَنُن یُن چھۄکُک نِشان تہٕ اَنُن اَتھ چھُ یُن اَکھ لفظَس چھُ معنی یُن اَکھ لفظَس چھِ معنی یُن یعنی یُن ہا یُن یَتھ أسۍ وَنان چھِ سۄ آب یا یُن تَتھو بَچو بیٛاکھ سوال چھُ اَسہِ مثنوی ہٕنٛدۍ پرٛٮ۪تھ شعرٕکۍ دۄنوَے مِصرٕ چھِ آسان جواب چھُ ژارُن بیوٚن بیوٚن کٲفی وٲلۍ ہم کٲفی تہٕ رٔدِف وٲلۍ کٲفی تہٕ رٔدِف رُستُے کیٛاہ چھُ آسان اَسہِ پوٚر یِتھ پٲٹھۍ اَسہِ یہِ پوٚر مثنوی مثنوی ہٕنٛدٮ۪ن پرٛٮ۪تھ شعر کٮ۪ن دۄنوَے مِصرٕ چھِ آسان ہم کٲفی تہٕ ہم رٔدِف مثنوی ہٕنٛدۍ پرٛٮ۪تھ شعرٕکۍ دۄنوَے مِصرٕ چھِ آسان ہم کٲفی تہٕ ہم رٔدِف آو اَتھ چھِ أکیٛاہ یہِ ہم کٲفی تہٕ ہم رٔدِف آو اَتھ جواب بیٛاکھ چھُ اَسہِ لیٖلا گو شٲعر چھِ یہِ وَنان محمد ایوٗب بیتاب چھُ کرشن جوٗ رازدان چھُ وہاب حاجنی چھُ یِمو ترٛیو منٛز کُس چھُ لیٖلا گو شٲعر مےٚ باسان کرشن جوٗ رازدان چھُ ایکیٛاہ چھُ مےٚ لیوٚکھمُت جواب کرشن جوٗ رازدان لیٖلا گو شٲعر چھُ کرشن جوٗ رازدان تَتھو بَچو وٕنۍ چھِ اَسہِ کیٚنٛہہ لفظ دِتھ یِمن لفظن چھِ اَسہِ مادناوت ژھانڈٕنۍ اَسہِ چھُ اکھ لفظ دِتھ شال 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 اَتھ یی شٲج تَتھ بَچو شال چھِ زٕ اَکھ شال چھِ وَلان اَکھ شال چھِ وَلان بیٛاکھ شال چھِ یَس وَنان چھِ یُس شال شال جنٛگلَس منٛز چھِ آسان یَس لومڈی تہِ چھِ وَنان شال شال یی شٲج اوٚن اوٚن اگر اللہ تعالیٰ بَچٲیِن خۄدا نہ خاستہ اگر کانٛہہ مَرد آسہِ أچھ گاش روٚستُے تٔمِس وَنو اوٚن اگر زٔنۍ آسہِ تٔمِس وَنو أنۍ یِتھ کٔنۍ چھِ اَتھ مادناوت بَنان اَمہِ جایہِ أنۍ پَٹھان یہِ چھِ خانَن ہٕنٛز اَکھ ذات پَٹھان چھِ خانَن ہٕنٛز اَکھ ذات اگر مَرد آسہِ گوٚو پَٹھان اگر زٔنۍ آسہِ تیٚلہِ گٔے پَٹھٲنۍ یعنی خان باے وَنو أمِس پَٹھٲنۍ مۄغُل یہِ چھِ ذات اَکھ اگر مَرد آسہِ گوٚو مۄغُل اگر زٔنۍ آسہِ تیٚلہِ گٔے مۄغلٲنۍ کرٛال کرٛال گوٚو بانہٕ بَناوَن وول بانہٕ تھُرَن وول کرٛال گوٚو بانہٕ تھُرَن وول کرٛالَس چھِ یِوان پَتہٕ مادٕ لفظ کرٛٲج اگر کرٛال آسہِ مَرد آسہِ گوٚو کرٛال اگر زٔنۍ آسہِ تہِ بَنیٛایَس کرٛٲج چھان یُس مکان چھِ بَناوان پَش کَران مکان دار دَروازٕ واڈ روٗب یِم بَناوان چھِ گوٚو چھان اگر مَرد آسہِ گوٚو چھان زٔنۍ چھان سٕنٛز خانٛداری چھِ وَنان چھٲنۍ ووٗنٛٹ ووٗنٛٹ آسیو نہٕ تۄہہِ وٕچھمُت کیٚنٛہہ
نَتہٕ ما آسیو کُنہِ وٕچھمُت ڈِسکَوری پٮ۪ٹھ ووٗنٛٹھ، اگر یہِ نَر آسہِ گوٚو ووٗنٛٹھ، اگر نہٕ مادٕ آسہِ پَے ووٗنٛٹِنۍ وَدوُن، اگر مَرٕد آسہِ وَدوُن، اگر مَرٕد آسہِ مطلب یہِ آسہِ وَدوُن، وَنو مَردَس آسہِ وَدوُن، اگر زٔنۍ آسہِ تیٚلہِ وَنوس وَدوٕنۍ، تیٚلہِ وَنوس وَدوٕنۍ. پٮ۪ٹھو بَچو، یہِ اوس اَسہِ نٔیمہِ جمٲژ ہٕنٛدِ کٲشرو مثنوی یُس سانہِ کِتابہِ ہِنٛدِ صفٲیی نمبر 101 پٮ۪ٹھ اوس دِتھ، تہٕ آز مۄکلٲے اَسہِ اَمِکۍ یِم سوال تہِ کٔرِتھ. اِنشاء اللہ پگاہ تُلو أسۍ اَمیُک نوٚو سبق، تہٕ بہٕ روزٕ تۄہہِ یِہوٚے نصیحت کَران کہِ وقتَس کٔرۍزیو قدٕر، وقتَس قدٕر کَرنَس سۭتۍ سۭتۍ تھٲیزیو پنٛنہِ صحتُک تہِ خاص خیال. تہٕ آز گوٚو یِژٕے ہن، بِہِو اللہ تعالیٰ ہَس حوالہٕ، اللہ تعالیٰ کٔرۍنو پَنٕنۍ حِفاظت تۄہہِ تہِ تہٕ اَسہِ تہِ. آمیٖن سُمہ آمیٖن یا رب العالمیٖن.